میانیو دوستو، یُس واقعہ آز سرینگرٕچ فیملی سۭتۍ پیش آو پہلگامس منٛز، أمۍ واقعن پھُٹرو آز سٲرسٕے کشمیٖرس کمر۔ السلام علیکم ورحمۃ اللہ۔ دوستو، حٲران گٔژھِتھ یہِ واقعہ بوٗزِتھ، اصلی حقیٖقت کیٛاہ چھِ، سُہ ونو بہٕ تۄہہِ سٲرٕے یتھ ویڈیوس منٛز۔ اور أمِس کیٛاہ ناو اوس، أمۍ سٕنٛدِس بچس کیٛاہ ناو اوس۔ یہِ چھُ تٔمِس مٲلۍ سُنٛد واقعہ، ییٚمۍ زن پنُن بچہِ آز بچو، مگر پنُن پان ہیوٚک نہٕ بچٲیِتھ۔ اور أمۍ نِبوو یہِ فرض کہِ پننِس بچہِ سٕنٛدِ جایہِ آو یہِ أمِس بکار، مگر أمِس ما ٲس پتہ کہِ مےٚ سپدِ اتھ جایہِ موت؟ اگر أمِس پتہ آسہِ، یہِ ما وسہِ ہے تیٚلہِ؟ گویا کہِ أکِس انسانس پزِ ہمیشہِ یہِ کٲم کرٕنۍ، بیٚکِس ہمیشہِ ضوٚرتھ یُن، چاہے غریٖب آسہِ، یتیٖم آسہِ، کانٛہہ پھٹہِ کُنہِ جایہِ آبس، تٔمِس پزِ کُنہِ تہِ ساتن ضوٚرتھ یُن۔ حقیٖقتی معنی منٛز اسلام چھُ یی ہیٚچھناوان، مگر حقیٖقتی معنی منٛز چھُ اسلام یہِ تہِ ہیٚچھناوان کہِ پنُن پان تہِ بچٲیِو۔ بہٕ چھُس نہٕ ونان پنُن پان ڈُبٲیِو تُہۍ آبس منٛز پھٹوٕنۍ، نہ، بلکہِ پنُن پان تہِ بچٲیِو۔ تۄہہِ برونٛٹھ کُن کرٕ بہٕ اکھ وائرل ویڈیو کلپ پلے، یتھ منٛز تۄہہِ سورُے کینٛہہ مسلہٕ تریو سمجھ، أمِس کیٛاہ ناو اوس، یہِ کتہِ اوس پٔزۍ پٲٹھۍ روزان۔ چلو وٕچھِو تُہۍ یہِ ویڈیو کلپ۔ امہِ برونٛٹھ چھُ یِوان اکھ رِکویسٹ کرنہٕ، اگر تُہۍ یتھ چینل پٮ۪ٹھ نٔوۍ چھِو آز آمٕتۍ، گۄڈٕ لٹہِ چھِو آمٕتۍ، چینل کٔرۍزیو ضروٗر سبسکرائب، کیٛازِکہِ واریاہ بیٚنہِ بٲے چینلہِ پٮ۪ٹھ یِوان، چینل گژھان مٔشتٕے سبسکرائب کرٕنۍ۔ آل اوور چھُ میون ویڈیو پوٗرٕ کشمیٖرس تام واتان، مگر پتہٕ چھِ گژھان مٔشتٕے سبسکرائب کرٕنۍ۔ اس لیے چھُ تۄہہِ آز یِوان رِکویسٹ کرنہٕ، چینل کٔرۍزیو ضروٗر سبسکرائب۔ چلو دِمو یتھ ویڈیو کلپ پٮ۪ٹھ اکھ نظر، امہِ پتہٕ کرو أسۍ برونٛٹھ کُن کتھ۔ اکھ افسوسناک خبر پہلگام کِس لنگن بل ایریاہس منٛز۔ سرینگرٕچ اکھ فیملی یۄس کہِ پکنک ٲس آمٕژ پہلگام، یِہنٛدِس فادرس ناو چھُ محمد اشرف میٖر، سن آف غلام محی الدین میٖر۔ یِم جواہر نگرٕکۍ روزن وٲلۍ چھِ۔ یِم ٲسۍ پنٕنۍ فیملی ہٮ۪تھ آز پہلگام پکنک خٲطرٕ آمٕتۍ تہٕ لنگن بل ایریاہس منٛز ٲسۍ یِم فوٹوگرافی کران۔ یُس اشرف میٖرٕنۍ نیٚچوۍ چھِ فہد میٖر، تِم ٲسۍ اتٮ۪ن فوٹوگرافی کران، تِمن گٔے سلپ تہٕ تِم گٔے دٔریاوس۔ فہدس بچاوان بچاوان یِم محمد اشرف میٖر چھِ، یِم تِمن فادر چھِ، تِمو تہِ کٔر تٔمِس بچاونٕچ کوٗشش، مگر تِمن تہِ گٔے سلپ تہٕ تِم تہِ گٔے دٔریاوس، پھٔٹۍ تِم تہِ۔ مگر یِم لوکلز، یِم آس پاسٕکۍ لوکل چھِ، تِمو بچو یِہُنٛد نیٚچوٗ فہد میٖر بچووُکھ۔ مگر افسوسناک خبر چھےٚ یِہے کہِ محمد اشرف میٖر پھٔٹۍ آبس تہٕ وُنیُک تام چھِ تِمن کوٗشش کران لبنٕچ۔ اتھ واقعس متعلق ہٮ۪کہٕ بہٕ اکٕے کتھ بیان ییٚتٮ۪ن کٔرِتھ کہِ یِم تُہنٛدۍ بچہِ چھِ، یِم تھٲیِکھ پننٮ۪ن اتھن منٛز، یِمن مہٕ دِیِو زیادٕ دوٗر گژھنہٕ۔ ٹھیٖک چھُنہ، یپٲرۍ جہلِم آسہِ، یِمن پٮ۪ٹھ تھاوٕنۍ کٔڑی سا کٔڑی نظر۔ سورُے یُس اہم کردار چھُ، سُہ چھُ فیملی ہُنٛد آسان، پننِس مٲلۍ سُنٛد آسان، ماجہِ ہُنٛد آسان۔ ییٚلہِ أسۍ پننِس بچس نظر تھاوو، سُہ ہیٚکہِ نہٕ پتہٕ اُکُن یِکُن ڈٔلِتھ، کیٛازِکہِ سُہ چھُنہٕ وٕنکیٚس وقتٕے۔ تۄہہِ وٕچھِو اوترٕ واقعہٕ کِتھ پٲٹھۍ آو پیش۔ ٹھیٖک چھُنہ، کہِ پننٮ۪ن کورٮ۪ن تھٲیِو نظر، پننٮ۪ن شُرٮ۪ن، یِم تۄہہِ اولاد چھُ گرن منٛز، یِمن، خاص طور پر یِم تۄہہِ لۄکٕٹۍ معصوٗم بچہِ چھِو، یِمن پٮ۪ٹھ تھٲیِو زیادٕ کھۄتہٕ زیادٕ کٔڑی نظر، کیٛازِکہِ یہِ افسوٗسناک واقعہ حظ گوٚو واریاہ زیادٕ مُشکِل حظ۔ اَمہِ سۭتۍ حظ پھُٹ پٔزۍ پٲٹھۍ کشمیٖرس کمر، ییٚمہِ ساتہٕ وٕچھُکھ کہِ مول حظ أمۍ کوٗتاہ، کِتھ پٲٹھۍ حظ پنُن حق کِتھ پٲٹھۍ وول کوٚر أمۍ ادا حظ، یِتھ پٲٹھۍ أمۍ پنُن بچہِ بچایہِ، مگر بٹ انفارچُنیٹلی حظ ہیوٚک نہٕ بٔچِتھ کِہیٖنۍ۔ تہٕ وٕنکیٚن ویڈیوس بِلکُل یوٚتُے تانٮ۪تھ حظ، یہِ ویڈیوس کرو أسۍ ییٚتی اینڈ۔ تھٲیِو حظ پنُن خیال، نیکسٹ ویڈیوس تام تُہۍ روٗزِو وٕچھان حق کی آواز گُلزار۔